اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ لَٹہِ تۄہہِ عزیٖزَن ہٕنٛدِس خدمتَس منٛز بیٚیہِ کینٛہہ تذکرات، بیٚیہِ کینٛہہ کَتھٕ، بیٚیہِ کینٛہہ فضٲیِل، بیٚیہِ کینٛہہ فوٲیِد ہٮ۪تھ ییٚمہِ رمضانٕکۍ، کہِ رمضانَس کۭتیٛاہ فٲیدٕ چھِ خۄدایَن دِتمٕتۍ، کۭتیٛاہ فضٲیِل چھِن خۄدایَن دِتمٕتۍ۔ یِتھ کٔنۍ اَسہِ پٔتمِس درسَس منٛز تہِ وَنیو کہِ أکِس اِنسانَس اگر پَتہ لَگہِ ہا یَتھ رمضانَس کۭژاہ فضٲیِل چھِ، سُہ دَپہِ ہا ؤری کِس ؤریَس گژھِ ہا آسٕنۍ روزَے۔ البتہ أسۍ چھِ گۄناہ گار، اَسہِ چھُنہٕ فِکرِ تَران کِہیٖنۍ۔ أسۍ اگر فوٲیدٕ پَتہ تہِ چَلان، کیٛازِ اَسہِ چھَنہ پَے، تَمہِ پَتہٕ تہِ دَپو أسۍ، نہ، یہِ گژھِ ہا جلدی پَہَن مۄکلُن۔ کیٛازِ دۄہَس چھِ کھیوٚن، دۄہَس چھِ چیوٚن، دۄہَس چھےٚ کٲم کَرنہِ، دۄہَس چھِ غلط کامہِ کَرنہِ، دۄہَس چھِ حرام کامہِ انجام دِنۍ۔ اَمہِ موٗجوٗب چھُنہٕ اَسہِ گۄناہ گارَن یِم کَتھٕ فِکرِ تَران کِہیٖنۍ تہِ نہٕ۔ البتہ ییٚمہِ دۄہ اَسہِ یِم کَتھٕ فِکرِ تَران، تَمہِ دۄہ چھُ آسان سون بُجَر ووتمُت۔ تہٕ سٲنِس بُجرَس منٛز چھِ أسۍ پَتہٕ دَپان، کاش، وۄنۍ مےٚ خۄداے فُرصت دی ہا، بہٕ کَرٕ ہا عبادت، مگر سُہ چھُنہٕ اَسہِ میلان پَتہٕ۔ ہاں، یہاں تک کہ سٲنِس بُجرَس منٛز چھِ أسۍ دَپان، خۄدایا، بہٕ کَرے زیادٕ زیادٕ عبادت۔ أسۍ چھِ پَتہٕ لَگٲنی تَتھ کُن۔ کیٛازِ؟ اَسہِ چھُ ہمیشہِ اَکھ چیٖز، ییٚلہِ نہٕ بہٕ کُنہِ چیٖزَس لَگہٕ، تیٚلہِ دَپہٕ بہٕ، بہٕ گژھٕ ہا خۄدایَس کُنَتھ وۄنۍ۔ نہ، خۄدا چھُے نہٕ وَنان اَمہِ وِزِ، ییٚمہِ وِزِ نہٕ کُنہِ چیٖزَس لَگَکھ، بلکہِ تَمہِ وِزِ، ییٚمہِ وِزِ ژٕ پرٛٮ۪تھ کُنہِ چیٖزَس لَگہٕ ہَکھ، تَمہِ وِزِ یہِ مےٚ کُنَتھ، وَلہٕ بہٕ کَرَے عطا۔ ییٚمہِ وِزِ نہٕ کُنے چیٖزَس لَگَکھ، ہورٕ تہِ ٹھُکروہَکھ، پَتہٕ چھُکھ یِوان مےٚ کُنَتھ، بہٕ کیٛاہ کَرَے؟ البتہ خۄدا چھِ غنی، سُہ چھُ دِوان اَمہِ ساتہٕ تہِ۔ وۄنۍ چھِ فرق، ہُمہِ ساتہٕ چھِ دِوان کَم، تہٕ اَمہِ برونٛٹھ اگر ژےٚ اَتھ جوٲنی منٛز ٲسی یہِ عبادت کٔرمٕژ، تَمہِ ساتہٕ میلہِ ہے ژےٚ واریاہ بوٚڑ درجہٕ۔ مگر اَسہِ چھُنہٕ جوٲنی منٛز خۄدا یاد روزان، کیٛازِ اَسہِ چھُنہ آسان پنٛنہِ جایہِ اَکھ گُمنڈ، اَکھ غروٗر، مےٚ چھِ جوٲنی، مےٚ چھِ تکبر۔ یہِ چیٖز چھُنہٕ اَسہِ دِوان أمِس خۄدایَس کُن گژھنہٕ کِہیٖنۍ، یہِ چیٖز چھُنہٕ مےٚ دِوان أمِس رمضانَس کُن گژھنہٕ، یہِ چیٖز چھُنہٕ مےٚ دِوان اَتھ رمضانَس منٛز یہِ پنٛنِس پانَس بخچنہٕ کِہیٖنۍ تہِ نہٕ۔ تَمہِ موٗجوٗبَن چھَنہٕ اَسہِ اَمہِ رمضانٕکۍ یِم فوٲیِد پَتہ چَلان، نَتہٕ چھِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس، تُہۍ ٲسِو مےٚ نِش زیادٕ بہتر زانان، تَمہِ پَتَن پنٛنِس پانَس چھُس نہٕ بہٕ ہٮ۪کان پانَے تذکُر دِتھ کِہیٖنۍ، پنٛنِس پانَس چھُس نہٕ بہٕ ہٮ۪کان پانَے اَمہِ گۄنہو نِش پَتھ رٔٹِتھ کِہیٖنۍ تہِ نہٕ۔ وجہ کیٛاہ چھِ؟ وجہ چھِ یِمَے کہِ اَسہِ چھِنہٕ دِوان یہِ شیطان أمِس نِش، خۄدایَس نِش واتنہٕ۔ وٕنہِ چھَم آسان نماز شروٗع کَرنَے، ذہنَس منٛز چھُم آسان لَچھِ بٔدۍ خیال آمٕتۍ۔ وٕنہِ چھُم آسان روزٕ دۄہ تھاونَے، ذہنَس منٛز چھُم آسان لَچھِ بٔدۍ خیالات آمٕتۍ غلط کامٮ۪ن ہٕنٛدۍ، حرام کامٮ۪ن ہٕنٛدۍ، تہٕ میون روزٕ کَتہِ گژھِ قبوٗل؟ تہٕ میون روزٕ کَتہِ گژھِ سُہ روزٕ، یُس روزٕ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم چھُ وَنان؟ أزکِس یَتھ درسَس منٛز بیٚیہِ کینٛہہ کَتھ أتھۍ رمضانَس مُتعلِق۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، یُس زَن سون یہِ رمضان 30 دۄہ چھِ، یہِ چھِ ترٛٮ۪ن حِصَن منٛز آمُت تقسیٖم کرنہٕ۔ رمضان چھُ آمُت ترٛٮ۪ن حِصَن منٛز تقسیٖم کرنہٕ، گۄڈٕنِکۍ 10 دۄہ، مٔنٛزِم 10 دۄہ تہٕ ٲخری 10 دۄہ۔ پرٛٮ۪تھ کُنہِ حِصَس منٛز چھِ الگ الگ نعمات خۄداے سوزان، پرٛٮ۪تھ کُنہِ حِصَس منٛز چھِ الگ الگ نعمات خۄداے بخچان۔ ہاں، گۄڈٕنیُک حِصہٕ یُس چھُ، سُہ چھُ حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم فرماوان، اَمیُک گۄڈٕنیُک حِصہٕ یُس چھُ رحمتُک رٮ۪تھ، رحمتٕکۍ دۄہ۔ ہاں، گۄڈٕنِکۍ 10 دۄہ چھِ رحمتٕکۍ 10 دۄہ، یعنی کہِ خۄدا چھُ اَتھ منٛز آسان رحمت بخچان، بخچان، بخچان۔ وۄنۍ آس نہٕ تَمہِ پَتہٕ تہِ تَگان رَٹنہِ کِہیٖنۍ تہِ نہٕ۔ سُہ چھُنہ میٛٲنۍ پٲٹھۍ بدبخت اِنسان، بدقٕسمت اِنسان، ییٚمِس نہٕ اَتھ یِمن 10 دۄہن منٛز تہِ تگان یِم رحمات الہی رٹنہِ۔ کیازِ رحمات الہی چھےٚ وسیع، یِم چھنہٕ سٲنۍ پٲٹھۍ، مثلاً أسۍ اگر کُنہِ ساتہٕ نیاز چھِ بٲگراوان، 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 وقت چھُ واتان، یہِ نیاز چھُ گژھان ختم۔ تہٕ أسۍ چھِنہٕ ہٮ۪کان پتہٕ، اگر کانٛہہ پتہٕ اَمہِ نِش ایکسٹرا نفر یی، تٔمِس چھِنہٕ ہٮ۪کان أسۍ یہِ نیاز دِتھ۔ مگر خۄداے سٕنٛز رحمات چھَنہٕ یِتھ کِہیٖنۍ۔ سُہ ییٚلہِ بٲگراوُن چھُ لاگان، سُہ ییٚلہِ دِوان چھُ، سُہ چھُ وسیع آسان، سُہ چھُنہٕ ختم گژھان۔ أسۍ وَنو، "ہے، بہٕ گٔیَس یہِ رحمت رَٹنہِ"، مگر سۄ ٲس مۄکلیمٕژ۔ خۄداے سٕنٛدِ رحمتَس ہٮ۪کو نہٕ أسۍ ؤنِتھ یِم، بلکہِ گۄڈٕنِکۍ 10 دۄہ یِم چھِ، یِم چھِ رحمت الہی آسان۔ رحمت کِتھ کٔنۍ چھِ؟ خۄدایَس سۭتۍ چھِ توسُل کَرُن، خۄدایَس چھُ منٛگُن، خۄدایَس چھِ وسیٖلہٕ اَنٕنۍ۔ اِنشاء اللہ خۄدا بخچہِ تِم رحمات سٲنِس نامہ اعمالَس تہِ۔ دُعا کَرو کہِ یِم رحمات گژھن سٲنِس نامہ اعمالَس تہِ بخچن یِنۍ اِنشاء اللہ۔ دوٚیِم 10 دۄہ یِم چھِ، تِم چھِ مغفرتٕکۍ 10 دۄہ۔ 11مہِ دۄہ پٮ۪ٹھ 20مِس دۄہَس تام یِم 10 دۄہ چھِ، یِم چھِ مغفرتٕکۍ 10 دۄہ۔ پروردگارِ عالم چھِ دَپان، "وَلہٕ یہِ میٲنِس بارگاہَس منٛز، ژےٚ اگر گۄناہ چھی کٔرمٕتۍ، بہٕ بخچے۔ ژےٚ اگر یژھان چھُکھ میانٮ۪ن گۄنہَن گژھِ گُزران کَرُن، بہٕ کَرے گُزران۔ وَلہٕ یہِ مےٚ کُنَتھ۔" کیٛازِ خۄدا چھُنہ پانہٕ وَنان، "ژٕ یہِ مےٚ کُن اَکھ قدم، بہٕ یِمہٕ ژےٚ کُن 10 قدم۔" تِم چھِ یِمَے کَتھٕ۔ ییٚلہِ ژٕ خۄدایَس کُن گژھکھ، ییٚلہِ ژٕ خۄداے سٕنٛز عبادت لاگَکھ کَرٕنۍ، خۄدا چھُے روزان یورٕ دِوان، خۄدا چھُے روزان دِوان۔ سُہ نہ چھُنہٕ ختم گژھان، بلکہِ اگر ژےٚ کینٛہہ گۄناہ تہِ آسنَے کٔرمٕتۍ، تِمَن گۄناہَن تہِ چھُے بخچان۔ مغفرتٕکۍ 10 دۄہ چھِنہ، یِمَن مغفرت کٮ۪ن 10 دۄہَن منٛزٕے چھُ خۄداے سانٮ۪ن گۄناہَن گُزران کران۔ اگر ژےٚ کینٛہہ گۄناہ چھُے کٔرمٕتۍ، وَلہٕ یہِ خۄداے سٕنٛزِ بارگاہہِ منٛز، خۄدایَس منٛگ، خۄدایَس وَن، خۄدا چھُ بخچَن وول، خۄدا چھُ بخچان ضروٗری۔ ترٛیٚیِم 10 دۄہ یِم چھِ، تِم چھِ دوزخہٕ نِشن، یعنی کہِ نارٕ نِشن پتھ رٹنٕکۍ 10 دۄہ۔ یِمن 10 دۄہن منٛز چھِ عبادات زیادٕ پٮ۪وان کرنہِ، کیازِ یِمن منٛز چھِ شب قدر وغیرہ یِوان، یِمن منٛز چھِ یِوان شبِ دعایہ وغیرہ تہِ یِوان۔ گوٚو یِمن شبن منٛز ییٖتیٛاہ ژٕ یژھکھ تیٖتیٛاہ کر دُعا، کیازِ یِمے چھِ تِم 10 دۄہ یِمن منٛز ژےٚ خۄداے چھُے رٹان امہِ جہنمہٕ نِش پتھ۔ اگر یژھکھ بہٕ گٔژھٕس جہنمہٕ نِش بچُن، اگر یژھکھ بہٕ گٔژھٕس جہنمہٕ نِش پتھ روزُن، اگر یژھکھ بہٕ گٔژھٕس ٲخرتس منٛز آرام سان روزُن، یِمن 10 دۄہن کُن کر توجہ، یِمن 10 دۄہن کر فکر۔ ییٚلہِ ژٕ یِمن 10 دۄہن کُن فکر کرکھ، انشاءاللہ ژےٚ پرٛٮ۪تھ کانٛہہ نعمات، پرٛٮ۪تھ کانٛہہ رحمت، پرٛٮ۪تھ کانٛہہ مغفرت میلی تہٕ سۭتۍ سۭتۍ امہِ جہنمہٕ نِش تہِ لبو نجات۔ گوٚو یِمن ترٛٮ۪ن حصن کُن، یِمن ترٛٮ۪ن حصن ییٚلہِ أسۍ تھاوو مدِ نظر، یِمن ترٛٮ۪ن حصن کُن ییٚلہِ أسۍ خیال تھاوو، مثلاً أسۍ ییٚلہِ ایگزام ہالس منٛز اژان چھِ، ایگزام ہالس منٛز چھِ أسۍ گۄڈے ونان، أتھیو اگر ژٕ نقل کرکھ بہٕ دِمے نوٹ۔ گوٚو بہٕ چھُس تھاوان خیال، بہٕ اگر نقل کرٕ تہِ مےٚ نہ گژھِ نہٕ وٕچھُن کٕہٕنۍ تہِ نہٕ۔ مگر ییٚتٮ۪تھ چھِ اکھ کتھ تھاوٕنۍ، خۄداے چھُے ونان، اگر ژٕ غلط کامہِ انجام دِکھ، پگاہ ہا چھی محشر، پگاہ ہا چھی رِزلٹ یِنہٕ وول، تَمہِ دۄہ نہ بخچی نہٕ کٕہٕنۍ مےٚ ورٲے۔ مےٚ ورٲے چھُنہٕ ووٚتھمُتُے کانٛہہ ژےٚ ہیٚکی بخشِتھ۔ آ، وۄنۍ چھِ اَسہِ نِش آسان اہل بیت اطہار، اہل بیتن سۭتۍ چھِ کران توسل، تِم چھِ بخشاوناوان خۄدایَس نِش۔ مگر تیٚلہِ ییٚلہِ بہٕ پننہِ زندگی منٛز اہل بیتن سۭتۍ ٹچس منٛز روزٕ، تَمہِ پتہٕ ہٮ۪کہٕ بہٕ ٲخرتس منٛز ؤنِتھ تِمن، مےٚ بخشنٲیتو۔ وۄنۍ چھُس بہٕ پننہِ زندگی منٛز پرٛٮ۪تھ ساتہٕ تِمن نِش دوٗر ژلان۔ پتہٕ گژھکھ ٲخرتس، وۄنۍ کٔرۍتو مےٚ کینٛہہ، چلیا؟ ؤریَس کَرٕ نہٕ محنت کِہیٖنۍ، ٲخرٕکۍ دۄہ گوٚژھ اُستادَس نِش، وۄنۍ دِتو مےٚ کینٛہہ نقلٕے کٔرِتھ تہٕ بہٕ کَرٕ ہا یہِ پاس، سُہ چھُنہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔ یِم چھِ مطلب عام کَتھٕ چھُس بہٕ وَنان، سہل کَتھَن منٛز چھُس یَژھان تۄہہِ تامَتھ یِم کَتھٕ واتناونہِ۔ انشاءاللہ اُمید کَرو کہِ یِم 10 دۄہ، 10 دۄہ تہٕ 10 دۄہ چھِ رحمتٕکۍ، مغفرتٕکۍ تہٕ اَمہِ دوزخہٕ نِش بَچنٕکۍ۔ یِمَن منٛز کَرو واریاہ زیادٕ کوٗشِش، أسۍ گژھو یِمَن چیٖزو نِش پَتھ روزٕنۍ۔ انشاءاللہ اُمید چھُس کَران کہِ أسۍ سٲری کَرو پننہِ جایہِ توسل ائمہ معصومین سۭتۍ تہٕ خۄدایَس نزدیٖک گژھو، تاکہِ خۄداوندِ کریٖم بخشہِ اَسہِ تہِ اَمے رمضان کہِ پاسہٕ، یِموٕے اہل بیت اطہارن ہٕنٛدیو پاسہٕ۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھُس کران کہِ تۄہہِ آسن سٲنۍ یِم ویٖڈیو پسنٛد یِوان۔ اگر ویٖڈیو پسنٛد آو، تیٚلہِ چھِ ویٖڈیو حتماً لایک تہٕ شیئر کرُن۔ سۭتۍ سۭتۍ چھِ پننٮ۪ن یارن دوستن سۭتۍ تہِ شیئر کرُن۔ سۭتۍ سۭتۍ احکامِ دیٖن چینل چھےٚ سبسکرایب تہِ کرٕنۍ۔ سبسکرایب کرنس سۭتۍ سۭتۍ چھِ بیل آیکن تہِ دباوُن، تاکہِ یُس تہِ کانٛہہ أسۍ ویٖڈیو اپلوڈ کرو، سُہ واتہِ تۄہہِ عزیٖزن تامتھ سارنٕے برونٛٹھ۔ والسلام، خدا حافظ۔